خۄش آمدید تُلِو لُکھ زِندگی ہُنٛد پرٛٮ۪تھ دۄہَس منٛز۔ سٹڈی آڈینس سۭتۍ چھِ سۄ تعلیٖم یَتھ سۭتۍ مےٚ سٮ۪ٹھاہ لگاو چھُ، سۄ بٲگراوان چھَس بہٕ سٮ۪ٹھاہ خۄش۔ مےٚ چھُ یقیٖن زِ معاف کرُن طاقت چھُ صحیح معنس منٛز سمجھِتھ ہیٚکہِ تۄہہِ زِندگی پوٗرٕ پٲٹھۍ بدلِتھ۔ خۄداے چھُ اَسہِ ہمیشہِ معاف کران، تہٕ اگر أسۍ دوٚیمٮ۪ن معاف چھِنہٕ کران، تہٕ أسۍ چھِ حقیٖقتاً پننِس پانس زکھ واتناوان۔ یہِ سوٗنٛچِو، تُہۍ یِتھ پٲٹھۍ پننِس پانس پٮ۪ٹھ کٔرِو رحم و کرم معاف کٔرِتھ، پَے چھَو زیادٕ تر وق چھِ أسۍ، ییٚلہِ أسۍ معٲفی دِنس مُتعلق کتھ چھِ کران، تہٕ ہمیشہِ چھِ أسۍ سونٛچان زِ أسۍ چھِ کٲنٛسہِ باپتھ کینٛہہ تیُتھ کرنہٕ خٲطرٕ ونُن آمُت، ییٚمیُک سُہ حقدار چھُنہٕ۔ یہِ چھُ بڑٕ مُشکِل، کیازِ کہِ أسۍ چھِ سونٛچان، "ژےٚ واتنووُتھ مےٚ زکھ، بہٕ کیازِ کرے ژےٚ معاف؟ بہٕ کیازِ دِمے ژےٚ معٲفی؟" مگر خۄداے سٕنٛدِ دٔسۍ چھُ معٲفی ہٕنٛز زان اَسہِ سۭتۍ، سۄ چھِ صرف سٲنی یوت خٲطرٕ تہٕ سۄ چھِ سانٮ۪ن رِشتن باپتھ، کیازِ کہِ سُہ چھُنہٕ یژھان زِ سٲنِس منس منٛز روزِ کانٛہہ تِژھ کتھ یۄس نۄقصان واتناوِ۔ تہٕ سۭتی سٲنۍ دوستی تہِ، تہٕ خۄداے چھُ اَسہِ وعدٕ کران زِ ونان چھُ یوٚدوَے أسۍ کرو، تہٕ سُہ بنہِ سون غم دوٗر کرن وول۔ بہٕ چھَس زانان تۄہہِ منٛز چھِ سٮ۪ٹھاہ ناظریٖن، یِم گرس منٛز چھِ، کُنہِ نتہٕ کُنہِ ساتہٕ چھُ تِمن زکھ ووتمُت، یہِ چھُ تِہُنٛد بدلہٕ مسلہٕ روٗدمُت۔ تُہۍ چھِو معاف کرُن یژھان، مگر تۄہہِ چھُو باسان یہِ چھُنہٕ صحیح۔ مگر بہٕ وَنو تۄہہِ، اگر تُہۍ تہِ کٔرِو، خۄداے تۄہہِ کرنہٕ باپتھ چھُ وَنان، تہٕ خۄدا کاسِوٕ تُہٕنٛدۍ سٲری غم تہٕ کٔرِو نۄقصانٕچ بھرپٲیی تہِ، تُہٕنٛزِ زِندگی منٛز اَنِوٕ ینام تہِ۔ اَوٕ کِنۍ چھَسو بہٕ وَنان، پننِس پانس پٮ۪ٹھ کٔرِو رحم و کرم معاف کٔرِتھ۔ کٲنٛسہِ معٲفی ہُنٛد تحفہٕ دیُن، پننِس پانس چھُ تحفہٕ دیُن۔ عظیٖم طریٖقہٕ۔ وۄنۍ کرٕ بہٕ شروٗع پننہِ منس سۭتۍ جُڑِتھ کینٛہن وعدن سۭتۍ پٔزۍ پٲٹھۍ۔ بایبل چھُ متی 5:8 منٛز ونان، خطاب چھُ تِمن، یِہُنٛد من صاف چھُ، کیازِ کہِ تِم وٕچھن خۄدایس خٲر۔ امیُک کیٛاہ مطلب چھُ؟ میانہِ خیال چھُنہٕ یہِ اَسہِ تہِ وٕچھو سُہ دُنیٲوی أچھو سۭتۍ، یوٚتام أسۍ ییٚتٮ۪تھ زٔمیٖنس پٮ۪ٹھ چھِ، صاف طورس پٮ۪ٹھ وٕچھو أسۍ سُہ، ییٚلہِ أسۍ جنتس گژھو۔ مگر مےٚ چھُ اَسہِ اَمہِ کھۄتہٕ تہِ زیادٕ یقیٖن زِ یوٚدوَے أسۍ پنُن من صاف تھاوو تہٕ صاف گویی آسہِ خۄدایَس سۭتۍ سانہِ رِشتہٕ منٛز، بیٚیہِ تہِ سہل روزِ تس بوزُن، بیٚیہِ تہِ سہل گژھِ پاک روٗد اَسہِ وَتہٕ ہاوُن۔ مگر تُہۍ یِمن چیٖزو نِش دوٗر روٗزِو، یِتھ کٔنۍ کرٛیچھر، ناراضگی، معاف نہٕ کرُن تہٕ غلطی کرنہِ۔ بہٕ ہٮ۪کو پننہِ تجرُبہٕ سۭتۍ ؤنِتھ، یہِ لوٗکن سۭتۍ میٖلِتھ 35 ؤرین منٛز مےٚ حٲصِل کوٚر زِ زیادٕ تر لوٗکھ چھِ شرارتس منٛز۔ شاید ٲسِو تُہۍ زیٖٹھۍ وقتہٕ پٮ۪ٹھٕ کُنہِ چیٖزٕ باپتھ شرارتس منٛز، تہٕ تُہۍ چھِو نہٕ پٔزۍ پٲٹھۍ زانان زِ تُہۍ چھِو وُنہِ تہِ شرارتس منٛز، تہٕ تُہۍ چھِو اَمہِ باپتھ ؤری وادو پٮ۪ٹھٕ بہانہٕ بناوان آمٕتۍ۔ تہٕ تِمن منٛز چھُ اکھ یہِ زِ أسۍ چھِ پننہِ شرارتس صحیح ٹھہراوان۔ لوٗکن ہٕنٛدِ شرارتس منٛز روزنُک چھُ شاید یِہوٚے ساروی کھۄتہٕ بوٚڑ بہانہٕ پٔزۍ پٲٹھۍ۔ خٲر، تِمو کٔر مےٚ سۭتۍ کٲم۔ تُہۍ چھِو نہٕ زانان یا چھِو نہٕ زانان زِ تِمو کوٗتاہ زکھ واتنوو مےٚ، مگر حقیٖقتاً یہِ زِ خۄداے چھُ اَسہِ پنُن من صاف تھاونہٕ باپتھ ونان، تہٕ اگر أسۍ تہِ کرو، تیٚلہِ ہٮ۪کو أسۍ تِہنٛدِ طرفہٕ بوٗزِتھ۔ اَسہِ پزِ صاف آسُن، تیٚلہِ ہٮ۪کو أسۍ تِہنٛدِ بہتر زٲنِتھ سُہ کیٛاہ چھُ اَسہِ اَتھِ کرناوُن یژھان۔ یاد تھٲیِو، پننِس پانس پٮ۪ٹھ کٔرِو رحم و کرم، معاف کٔرِتھ۔ دوٚیِم وعدٕ یُس مےٚ پسنٛد چھُ، مُقدس کِتاب 4:23، ساروی کھۄتہٕ زیادٕ کرِ پننِس منس رٲچھ۔ اَسہِ پزِ پننہِ منٕچ رٲچھ کرٕنۍ۔ کیازِ؟ کیازِ کہِ زندگی ہُنٛد سِر چھُ تی، تہٕ خۄداے چھُ اَسہِ حقیٖقتاً کٲم دِوان پننہِ منٕچ رٲچھ کرنہٕ باپتھ، تہٕ سُہ چھُ ونان اَسہِ زِ ساروی کھۄتہٕ زیادٕ کٔرِو پننہِ منٕچ رٲچھ۔ تُہنٛدِ منہٕ سۭتۍ چھِ زندگی پکان۔ اگر تُہۍ تیُتھ چھِو روزُن یژھان، تہٕ اکھ چیٖز یُس اَسہِ پننِس منس منٛز چھِنہٕ نیرنہٕ دِوان، سُہ گوٚو کرٛیچھر، ناراضگی، معاف نہٕ کرُن تہٕ غلطی، کُنہِ تہِ طریٖقٕچ عٲبت غٲبت۔ پٔزۍ پٲٹھۍ۔ اَوٕ باپتھ پٔکِو أکِس مِنٹَس کَرو غلطیَن مُتعلق کَتھ، کیٛازِکہِ واریاہ لَٹہِ چھُ اَسہِ خیال یِوان، خٲر پَے چھا، بہٕ چھَس نہٕ پوٗرٕ پٲٹھۍ معاف نہ کرنِس حقس منٛز۔ میون مطلب، بہٕ چھَس رژھ کھنٛڈ کُنہِ نتہٕ کُنہِ جایہِ چھِ مےٚ لۄکُٹ چیٖز آسان، یِتھ کٔنۍ ییٚلہِ بہٕ وٕچھان چھَس، تُہۍ چھِو ہالَس کُنہِ یِوان تہٕ بہٕ چھَس بیٚیہِ طرفہٕ، مگر بہٕ چھَس نہٕ دِوان۔ میون مطلب چھُ، بہٕ چھَس نہٕ معاف کرُن یژھان تۄہہِ پٔزۍ پٲٹھۍ۔ مےٚ چھُنہٕ کرٛیچھر تہِ۔ بہٕ بٔلۍ میانہِ جایہِ پٮ۪ٹھ یِوان چھِو تُہۍ، کیٛازِکہِ نہ چھَس بہٕ تۄہہِ أنٛدۍ پٔکۍ روزُن یژھان تہٕ نہ چھَس کانٛہہ تعلُق تھاوُن یژھان۔ یہِ چھُ زیادٕ تر غلطی کرنس ہیوٗ۔ غلطی چھِ اَسہِ مسلہٕ، یہِ چھُ خۄدایَس سۭتۍ پکنس منٛز رُکاوٹ۔ تہٕ اگر أسۍ نوٹ پیڈ چھِ تھاوان تہٕ تتھ پٮ۪ٹھ لگہِ اَسہِ اکھ لۄکُٹ نِشان لگاوو رٮ۪تہٕ پتہٕ زِ تۄہہِ چھُو اکھ موقعہٕ میوٗلمُت پریشان روزنُک۔ یاد تھٲیِو، مےٚ ووٚن اتھ موقعس کیازِ چھُو تۄہہِ یہِ چھُنہٕ نیُن۔ ییٚلہِ تہِ تۄہہِ پریشان گژھنُک موقعہٕ میلہِ، ایماندٲری سان آسن تُہنٛدِ نوٹ پیڈ پٮ۪ٹھ 50 نِشان، یوٚتام رٮ۪تُک ٲخٕر نزدیٖک یی۔ میانہِ یقیٖن مُطٲبِق، یہِ چھُ ساروی کھۄتہٕ بوٚڑ چیٖز یُس شیطان چھُ استعمال کران خۄداے سٕنٛدٮ۪ن لُکن پٮ۪ٹھ، تاکہِ تِہنٛدٮ۪ن رِشتن منٛز ترٛاوِ سُہ درار۔ ٲخٕر کرو أسۍ معاف، خٲر ساروی گۄڈٕ۔ کیٛازِ کہِ خۄداے چھُ اَسہِ معاف کران۔ تہٕ اگر سُہ اَسہِ معاف کرنس پٮ۪ٹھ رٲضی چھُ، تہٕ اَسہِ پزِ یقیناً دوٚیمٮ۪ن معاف کرنس منٛز رٲضی سپدُن۔ کیٛاہ ییٚتہِ چھا کانٛہہ یُتھ سونٛچان زِ تُہنٛدِ مُطٲبِق چھُ دُنیاہس منٛز کانٛہہ تیُتھ اِنسان، ییٚمِس تۄہہِ سۭتۍ یُتھ بد چھُو کوٚرمُت، یوٗتاہ تۄہہِ خۄدایَس سۭتۍ؟ بہٕ ہٮ۪کہٕ نہٕ اَکی چیٖز خٲطرٕ بیٚیہِ تہٕ بیٚیہِ تہٕ بیٚیہِ تہٕ بیٚیہِ معاف کٔرِتھ۔ کیٛاہ خۄداے چھُ اَسہِ معاف کران تَمہِ چیٖز باپتھ بیٚیہِ تہٕ بیٚیہِ تہٕ بیٚیہِ تہٕ بیٚیہِ؟ پَے چھو، تۄہہِ منٛز چھِ یِم ٹی وی یَس پٮ۪ٹھ یا اِنٹرنیٹَس پٮ۪ٹھ چھِ وٕچھان یا کُنہِ تہِ جایہِ پٮ۪ٹھ تُہۍ وٕچھان چھِو، بہٕ چھَس تِمَن درخواست کران، جویِس میَر سُنٛد بیٛاکھ ٹی وی شو مہٕ وٕچھِو، مگر صحیح معنن منٛز دِیِو ظۄن یہِ بہٕ اَز چھَس وَنان۔ تہٕ پنُن من چھۄکنٲوِو تہٕ پننِس منس پرٛژھِو، کیٛاہ بہٕ چھُس کٲنٛسہِ پٮ۪ٹھ بِلا وجہ شرارت کران؟ کیٛاہ مےٚ چھا کانٛہہ کرٛیچھر، ناراضگی یا معاف نہ کرنُک جذبات؟ پٔزۍ پٲٹھۍ، کیٛاہ کانٛہہ چیٖز چھا یُس زیٖٹھِ وقتہٕ پٮ۪ٹھ رُکِتھ چھُ، زیٖٹھِ وقتہٕ پٮ۪ٹھ، زیٖٹھِ وقتہٕ پٮ۪ٹھ رُکِتھ چھُ؟ کیٛازِ کہِ بہٕ چھَسو تۄہہِ وَنُن یژھان زِ سُہ چھُ بڑٕ اہم شیٚچھ، تہٕ مےٚ چھُ یقیٖن زِ اگر أسۍ سُہ صحیح طریٖقہٕ نِمو نہٕ، تہٕ أسۍ ہٮ۪کو نہٕ کِتھ کٔنۍ چھُ معاف کرُن ہیٚچھو نہٕ تہٕ فوراً معاف کرُن، تہٕ یِتھ کٔنۍ چھُ بار بار کرُن تہٕ بیٚیہِ تہٕ بیٚیہِ، بیٚیہِ تہٕ بیٚیہِ کرُن۔ واریاہ دۄیہِ خٲر چھِ یِم أسۍ ترٛاوان چھِ، یِم خۄداے چھُ یژھان اَسہِ گژھِ میلٕنۍ پننِس پانس پٮ۪ٹھ کَرِ رحم و کرم معاف کٔرِتھ۔ ؤلِو، وۄنۍ ترٛاوو کینٛہہ وعدن پٮ۪ٹھ نظر تہٕ کینٛہہ چیٖز وٕچھو یِم خۄداے پننٮ۪ن وعدن منٛز چھُ ونان معاف کرنس مُتعلق۔ متی 6:12، 15 تہٕ یِتھ کٔنۍ اَسہِ پٔزۍ پٲٹھۍ پنٕنۍ گۄناہ گار چھِ معاف کٔرمٕتۍ، تِتھ کٔنۍ کر ژٕ سانٮ۪ن گۄناہن معاف۔ بایبل کیٛازِ چھُ اتھ مُتعلق یہِ گۄناہ مانان؟ کیٛازِ کہِ ییٚلہِ پٔزۍ پٲٹھۍ کانٛہہ تۄہہِ زکھ چھُ واتناوان یا مےٚ چھُ زکھ واتناوان، اَسہِ چھُ باسان چون احسان مےٚ پٮ۪ٹھ، چون احسان مےٚ پٮ۪ٹھ۔ میٛانہِ مٲلۍ اوس میٛانہِ لۄکچارس مےٚ سۭتۍ ورتاو کوٚرمُت۔ مےٚ باسیو یہِ اوس تسُنٛد احسان مےٚ پٮ۪ٹھ، مگر مسلہٕ چھُ یتھ منٛز أسۍ اکثر چھِ پھسان، ییٚلہِ أسۍ تس انسانس چھِنہٕ پرٛزناوان، ییٚمۍ سُنٛد احسان اسہِ پٮ۪ٹھ چھُ۔ پٔزۍ پٲٹھۍ، دَس سُہ کرٛیچھر وول ورتاو چھُ اسہِ پزِ پوٗرٕ زندگی پریشان کران تہٕ پرٛزناونس منٛز ییٚمۍ سُنٛد اسہِ پٮ۪ٹھ احسان چھُنہٕ آسان، تہٕ تِمن لوٗکن چھَنہٕ پَے تہِ آسان۔ پٔزۍ پٲٹھۍ، سٲنۍ مسلہٕ کیٛاہ چھِ؟ ییٚلہِ ڈیوس سۭتۍ مےٚ خانٛدر سپُد، مےٚ کوٚر تس نِش نِنٕچ کوٗشش۔ بہٕ ٲسٕس یژھان سُہ گوٚژھ بھرپٲیی کرُن تِمن چیٖزن ہُنٛد یِم مےٚ اَتھِ ٲسۍ گژھان۔ تہٕ از تہِ آسن تِتھۍ لوٗکھ، یِہٕنٛز گرٛہستہِ زندگی منٛز تۄہہِ تہٕ مےٚ تہِ چھِ مسلہٕ آسان، تُہنٛدٮ۪ن بقایا رِشتن منٛز چھِ مسلہٕ، تہٕ تۄہہِ چھُو فِکری تران زِ کیٛاہ چھُ بنان، چھُو نہٕ تۄہہِ فِکری تران۔ تُہۍ چھِو کٲنٛسہِ یَتھ دُنیاہَس منٛز بُلاونٕچ کوٗشِش کران، یُس بھرپٲیی کرِ تَمہِ چیٖزُک، یُس تۄہہِ سۭتۍ کٲنٛسہِ آسہِ کوٚرمُت، شاید چھُنہٕ زِندٕ تہِ۔ أسۍ گژھو کانٛہہ، ییٚمۍ سُنٛد احسان اَسہِ پٮ۪ٹھ آسہِ، تہِ چھُ مےٚ پٮ۪ٹھ بقایا۔ کٲنٛسہِ سۭتۍ مہ سپدیو تیُتھ ورتاو، یُتھ مےٚ سۭتۍ سپدیو، کُس کرِ میٲنۍ بھرپٲیی؟ سُہ کرِ خۄداے۔ پٔزۍ پٲٹھۍ کرِ سُہ خۄداے، اگر تُہۍ تہِ کرُن دِیِو، اگر تُہۍ سُہ ترٛاونہٕ باپتھ تیار چھِو۔ ترٛٲیِو بایبلس منٛز۔ پٔزۍ پٲٹھۍ اگر تُہۍ ترٛاونہٕ باپتھ چھِو تیار، تہٕ ترٛٲیِو سُہ۔ بایبلس منٛز چھُ وننہٕ آمُت، سُہ ترٛٲیِو، ترٛٲیِو سُہ۔ بہٕ سُہ ترٛٲیِو۔ تُہۍ چھِو زانان، کانٛہہ چیٖز ترٛاونہٕ سۭتۍ چھُنہٕ اَسہِ کانٛہہ مسلہٕ سپدان، کانٛہہ چیٖز چھُ گرم تہٕ باسان سُہ زالہِ اَسہِ، سُہ چھُس فوراً ترٛاوان۔ اگر بہٕ أکِس گِلاسَس منٛز زہر بٔرِتھ سُہ چٮ۪نہٕ باپتھ وَنہٕ، تہٕ شاید دِمو تۄہہِ سُہ نٮ۪بر دٲرِتھ دِیِو تُہۍ۔ تہٕ حقیٖقتاً چھُ کرٛیچھر سۭتۍ بٔرِتھ آسُن تہٕ معاف نہٕ کرُن زہر چیوٚن ہیوٗ۔ باسان چھُ یہِ واتناوِ دُشمنس زکھ تہٕ اَمہِ باپتھ نہٕ زِ پننِس پانس چھِ زہر دیُن یژھان، اَوٕ کِنۍ چھُ سُہ ونان، "سانٮ۪ن گۄنہن کر ژٕ معاف۔" بہٕ چھَسو تۄہہِ از پرٛژھان، اگر تۄہہِ یہِ باسہِ کٲنٛسہِ چھُ ووزمُت تۄہہِ پٮ۪ٹھ، تہٕ تۄہہِ کیٛازِ چھِو نہٕ أزۍ تِمن قرض معاف کران تہٕ ونان چھِو یہِ تہِ، "مےٚ پٮ۪ٹھ بقایا چھُ، سُہ چُکاوِ خۄداے، مےٚ پیٚیہِ نہٕ پوٗرٕ زندگی اتھ کوٗشش منٛز گُزارٕنۍ تہٕ انسانس نِش وصوٗلنہٕ باپتھ یُس بھرپٲیی ہیٚکہِ نہٕ کٔرِتھ۔ وٕچھِو، میون مول ہیٚکہِ نہٕ میون مٲضی واپس کٔرِتھ، یُس تٔمۍ مےٚ تھپہِ نیوٗ لۄکچارٕ، میون معصوٗمیت نِنۍ۔ سُہ ہیٚکہِ نہٕ واپس کٔرِتھ، مگر خۄداے چھُ وَنان، بہٕ کَرو دۄگنہٕ نۄقصانٕچ بھرپٲیی۔" یشعیاہس منٛز چھُ خۄداے سُنٛد وعدٕ، "بہٕ دِمے ژےٚ دۄگنہٕ دۄگنہٕ انعام چٲنِس گۄڈٕنِکِس مسلہٕ باپتھ، تہٕ شاید میلہِ مےٚ دۄگنہٕ دۄیہِ خٲر خۄدایَس نِش، تہٕ یَتھ زٔمیٖنَس پٮ۪ٹھ کیٛاہ ہیٚکہِ مےٚ کٲنٛسہِ نِش میٖلِتھ؟" یہِ کیُتھ روٗد، پٔزۍ پٲٹھۍ کیُتھ روٗد؟ کیٛاہ خۄدایَس نِش دۄیہِ خٲر میلُن چھا مسلہٕ؟ واو! بہٕ ہیٚکہٕ شرط لٔگِتھ زِ تُہۍ کِتھ کٔنۍ چھِو دۄیہِ خٲر دیُن۔ خۄداے چھُ زانان تس اِنسان سٕنٛدِ کھۄتہٕ بہتر، اگر سُہ واپس دِنٕچ کوٗشِش چھُ کران تَمہِ چیٖزٕ باپتھ یُس تٔمۍ چھُنہٕ کوٚرمُت۔ تہٕ وٕچھِو، تُہۍ ہیٚکِو اَمیُک لین دین کٔرِتھ، تہِ ہیٚکِو گُزرَن دِتھ تہٕ ؤنِتھ ہیٚکِو، "خۄداے، بہٕ چھُس عطا یَژھان کَرُن، بہٕ چھُس تہِ کَرُن یَژھان، یہِ ژٕ کَرنہٕ باپَتھ وَنان چھُکھ۔ بہٕ دِمَے تہٕ گُزرَن، تہٕ مےٚ چھُ یقیٖن زِ چٲنۍ طرفہٕ میلہِ مےٚ نۄقصانٕچ بھرپٲے تہٕ دۄگنہٕ انعام۔" تہٕ اگر یہِ کٔرِو نہٕ، تہٕ تُہۍ روٗزِو خۄداے سٕنٛدٮ۪ن سٮ۪ٹھاہ دۄیہِ کرنہٕ نِش محروٗم، یُس سُہ تۄہہِ دیُن یَژھان چھُ۔ سانہِ گۄناہ کر معاف، یِتھ کٔنۍ أسۍ پنٕنۍ گۄناہ گار معاف کٔرۍ۔ آیت 14، اَوٕ کِنۍ یوٚدوَے تُہۍ اِنسان سٕنٛدۍ گۄناہ معاف کٔرِو، تہٕ تُہُنٛد ذاتِ پاک تہِ کَرِو تۄہہِ معاف۔ تہٕ اَسہِ پَزِ تی کَرُن، پَرُن تہِ، یُس اَتھ منٛز آسہِ، مگر لیکھِتھ چھُ، تہٕ سُہ چھُ، اگر تُہۍ دوٚیمٮ۪ن ہٕنٛدِ گۄناہ معاف کٔرِو نہٕ، تہٕ بہٕ ہٮ۪کو نہٕ تۄہہِ معاف کٔرِتھ۔ تُہۍ ؤنِو ٹھٔہر، پٔزۍ پٲٹھۍ ؤنِو تُہۍ ٹھٔہر۔ یہِ چھُ اَوٕ کِنۍ زِ خۄداے چھُ اَسہِ معاف کران۔ تُہۍ ؤنِو ٹھٔہر، ٹھٔہر۔ یہِ چھُ اَوٕ کِنۍ زِ خۄداے چھُ تۄہہِ معاف کران۔ سُہ اَسہِ نِش دوٚیمٮ۪ن معاف کرنٕچ وۄمید چھُ تھاوان۔ اکھ چیٖز یُس مےٚ برونٛہہ ووٚنمُت ہیوٚچھمُت چھُ، سُہ چھُ خۄداے ووٚن زانٛہہ تہِ سُہ چیٖز دِنۍ یُس تہِ زانٛہہ مےٚ برونٛٹھ اوس نہٕ دیُتمُت۔ سُہ چھُ مےٚ دِوان رحم۔ تہٕ تیٚلہِ چھُ مےٚ سُہ وَنان، یہِ دِ پننہِ منٛز نٮ۪بر نیرنہٕ۔ دوٚیمٮ۪ن لُکن باپتھ یِم پوٗرٕ چھِنہٕ، یِتھ کٔنۍ بہٕ پوٗرٕ چھُس نہٕ۔ واریاہن لٹہِ چھُ یُتھ سپدان، ییٚلہِ لوٗکھ اَسہِ زکھ چھِ واتناوان، تِمن چھَنہٕ پَیی آسان، تِم چھِ اَسہِ زکھ واتناوان۔ مطلب چھُ پزرس تہٕ ایٖماندٲری سان واریاہ لٹہِ چھِ تِم وۄنۍ یہِ کران، مگر واریاہ لٹہِ چھُ سانہِ جذبٲتی آسُن تہِ وجہ، یا چھُ سون کانٛہہ مسلہٕ سُہ بنان، اَسہِ منٛز آسہِ کانٛہہ غٲر محفوٗظگی ہُنٛد جذبات یا کینٛہہ بیکل وۄمید چھِ اَسہِ منٛز یَتھ مُتعلق تِمن زانکٲری چھَنہٕ، تہٕ تیٚلہِ چھِ أسۍ شرٲرتی، پریشان تہٕ زخمی سپدان۔ پننہِ زندگی منٛز چھِ گڑبڑی پٲدٕ کران۔ پٔزۍ پٲٹھۍ چھِ کران گڑبڑی پٲدٕ تہٕ زخمی چھِ سپدان أسۍ، تہٕ تِم چھِ جان وق گُزاران آسان، تہٕ تِمن چھَنہٕ پَے تہِ آسان زِ أسۍ چھِ پاگل گژھان۔ اَوٕ کِنۍ حقیٖقتس منٛز یۄس ناراضگی تہٕ کرٛیچر اَسہِ منٛز آسان چھُ، سُہ چھُ ذٲتی مُدٕ آسان، یُس خۄدایس سۭتۍ نِپٹنُک ضروٗرت چھُ آسان۔ اگر تُہۍ لوٗکن ہُنٛد دخل دیُن غلط ہٮ۪مت ضدی گۄناہ معاف ہیٚکِو نہٕ کٔرِتھ، تہٕ تیٚلہِ معاف کٔرِو تِہنٛز ناراضگی تہِ دوٗر کرنہٕ، تہٕ ذاتِ پاک تہِ کَرِوٕ تۄہہِ معاف۔ کانٛہہ وَنیا واہ؟ سٮ۪ٹھاہ حٲرٲنی وول چھُ، کیٛاہ کانٛہہ وَنیا گَرَس منٛز واہ؟ بَس، بہٕ چھَس ڈرامہ کَرٕنۍ گژھان، یُتھ تُہۍ وَنان بوزان چھَس۔ وٕچھِو، بہٕ چھَس تہٕ یَژھان زِ کانٛہہ چیٖز ترٛاوِ رُکاوَٹ خۄدایَس سۭتۍ پَکنَس منٛز۔ یُتھ چھُنہٕ کانٛہہ تہِ چیٖز یُس نہٕ خۄدایَس منٛز پَکنَس منٛز سۭتۍ یی۔ پٔزۍ پٲٹھۍ۔ تہٕ وۄنۍ تھٲیِو یاد، تیُتھ چھُنہٕ کانٛہہ چیٖز یِم لوٗکو نی، تِم ہٮ۪کَن نہٕ واپَس کٔرِتھ۔ تہٕ میٛانہِ خیال چھُ یُتھ سٮ۪ٹھاہ لَٹہِ سَپدان زِ أسۍ منٛز چھُ بیکلی ہُنٛد جذبات آسان، ییٚمیُک اَسہِ پَے چھَنہٕ آسان۔ سٮ۪ٹھاہ لَٹہِ چھِ أسۍ پنٛنٮ۪ن جذباتَن یوٗتاہ مذہبی بناوان یا تِمن تیوٗتاہ صحیح ٹھہراوان زِ أسۍ چھِنہٕ معاف ہٮ۪کان کٔرِتھ۔ تہٕ اَسہِ چھُنہٕ پَے تہِ لگان۔ مےٚ چھُ یاد پٮ۪وان، واریاہ، واریاہ، واریاہ برونٛٹھ گٔیَس بہٕ بوموارِ ہٕنٛدِس نایٹ چرچ سٔروِس منٛز، چرچ، ییٚتہِ بہٕ تَمہِ وقتہٕ ٲسٕس گژھان تہٕ ییٚتہِ پاسٹرن ووٚن، "آز رٲژ دِمہٕ بہٕ معٲفی پٮ۪ٹھ تعلیٖم تہٕ معاف نہ کرنس پٮ۪ٹھ مسلن پٮ۪ٹھ تہِ۔" بہٕ بیٖٹھٕس بُتھ لٔدِتھ بُتھِ کَنۍ سونٛچان، اوف، کاش سُہ پرناوِ ہے بیٚیہِ کینٛہہ، مےٚ چھَنہٕ اَمِچ ضروٗرت کینٛہہ۔ مےٚ باسیو زَن چھُ ذاتِ پاک وَنان، "یہِ راتھ ختم گژھنہٕ برونٛٹھ سپدکھ ژٕ حٲران۔" بہٕ بیٖٹھٕس ٹھیٖک پٲٹھۍ بوزنہِ تہٕ یُتھ زَن سٔروِس مۄکلے، مےٚ لوٚگ پَے دۄن خاص کَتھَن ہُنٛد، یِمَن سۭتۍ مےٚ مسلہٕ آسہِ۔ تہٕ بہٕ چھَسو وَنان، مےٚ ٲس نہٕ پَے تہِ زِ میون مسلہٕ کیٛاہ اوس، کیٛازِکہِ مےٚ باسیو یہِ صحیح، تہٕ مگر اَسہِ چھِنہٕ زانٛہہ تہِ قونوٗنی صحیح آسان، پٔزۍ پٲٹھۍ چھِنہٕ آسان۔ وۄنۍ بوٗزِو، یہِ تۄہہِ سۭتۍ ٲسۍتن کینٛہہ تہِ کرنہٕ آمُت، بایبل مُطٲبِق یَتھ پٮ۪ٹھ اَسہِ پَکُن چھُ آسان، یہِ چھُنہٕ میون خیال، یہِ ووٚن خۄدایَن۔ أسۍ ہٮ۪کو نہٕ زانٛہہ تہِ پٔزۍ پٲٹھۍ قانوٗنی صحیح ٲسِتھ، زانٛہہ تہِ ہٮ۪کو نہٕ صحیح ٲسِتھ کٲنٛسہِ مُتعلق تہِ تِمن معاف نہ کٔرِتھ، تِمو یہِ مےٚ سۭتۍ کوٚر۔ سُہ اوس نہٕ صحیح پٔزۍ پٲٹھۍ، نہ، تہٕ شاید اوس تہِ نہٕ۔ تۄہہِ منٛز ییٖتیٛاہ تِم منٛدچھِ گُزریمٕتۍ چھِ، سُہ اوس کھوژوُن، مگر تُہۍ ہیٚکِو نہٕ سُہ بہانہٕ بنٲوِتھ خراب ورتاو سٲرسٕے وٲنٛسہِ کٔرِتھ، تہٕ نہ چھِو تُہۍ شِکار بنُن یژھان یا وقتس منٛز چھِو پھٔسِتھ روزُن یژھان۔ مےٚ چھِ ییٚتٮ۪ن لوٗکن سۭتۍ نفرت۔ مےٚ چھِ یِتھٮ۪ن لوٗکن وٕچھِتھ نفرت گژھان، یِم وقتہٕ کِس جالس منٛز پھٔسِتھ چھِ روزان۔ کیٛاہ سپدِ اگر بہٕ پننِس لۄکچارس منٛز، بہٕ اگر نہٕ آز ییٚتٮ۪تھ آسہٕ ہا تہٕ کیٛاہ آسہٕ ہا بہٕ تیٚلہِ؟ کیٛاہ آسہٕ؟ بہٕ آسہٕ ہا نہٕ کتھ کران دُنیاہس منٛز۔ پھُلِتھ جان لوٗکن سۭتۍ تہٕ نہ تۄہہِ سارنٕے سۭتۍ آسہٕ ہا ییٚتٮ۪تھ شیٚتھ بوزان۔ بہٕ آسہٕ ہا نہٕ کینٛہہ تہِ کران۔ بہٕ آسہٕ ہا کُنہِ جایہِ دُکھی سپدان اگر بہٕ زِندٕ آسہٕ ہا۔ مےٚ آسہِ ہے نہٕ ییٖژاہ پریشٲنی تہٕ بہٕ ہٮ۪کہٕ ہا نہٕ کینٛہہ تہِ کٔرِتھ۔ وٕنیُک تام کوٚرُم وٕنۍ۔ شاید آسہِ ہے مےٚ خانٛدرٕ پتہٕ طلاق ہیوٚتمُت شیٚیہِ، ستہِ، ٲٹھِ لٹہِ تہٕ ترٛاوٕ ہا ییٚتہِ، ختم گژھِ ہے۔ یہِ چھُ بڑٕ حٲرٲنی وول زِ اکثر چھِ أسۍ سونٛچان بیٛاکھ کانٛہہ چھُ سون مسلہٕ۔ تہٕ بہٕ چھَس زانان، بہٕ ییٚلہِ وَنان چھَس زِ گرِ سوٗنٛچا کٲنٛسہِ، رٔٹِو، مےٚ کوٚر ژھٮ۪تہٕ یہِ پٔزۍ پٲٹھۍ۔ وۄنۍ تھٲیِو یہِ ریموٹ کنٹرول ٹھیٖک بۄنہٕ کَنہِ۔ تہٕ بوٗزِو، پزر کَرِوٕ تۄہہِ آزاد۔ تہٕ یہِ پزر چھُنہٕ بیٚیہِ کٲنٛسہِ تہِ مُتعلق یُس تۄہہِ آزاد کَرِوٕ۔ آ، چھُ بنان تۄہہِ آسن کینٛہہ مسلہٕ۔ کٲنٛسہِ بیٚیہِ سٕنٛز غلطی چھَنہٕ بالکل تہِ۔ یہِ ہیٚکہِ تُہُنٛد ورتاو ٲسِتھ تِمن مُتعلق یِم تہِ کران چھِ، تاکہِ کینٛژھا تِم کران چھِ۔ مگر تُہۍ ؤنِو، تیٚلہِ یہِ چھُنہٕ سُہ۔ مگر جایس، جاے، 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 سُن، سُن، یہِ چھُنہٕ سُہ تہِ۔ تہٕ نہ، بہٕ چھَس نہٕ زانان۔ مگر یاد تھٲیِو، خۄداے چھُ بے قصوٗر ٹھہراوان۔ یوٚدوَے تَس پٮ۪ٹھ بھروسہٕ چھِو کران تہٕ تٔمۍ تۄہہِ سٲری ترٛٲوِو یہِ چیٖز، تۄہہِ ؤنِو، ٹھیٖک چھُ خۄداے۔ یہِ چھُ زکھ واتناوان، یہِ چھُ مُشکِل۔ بہٕ چھُس زانان بہٕ ہٮ۪کہٕ یہِ کٔرِتھ کِنہٕ نہ، مگر تہِ ترٛاونہٕ باپتھ چھُس بہٕ تیار۔ ژٕ چھُکھ وَنان ترٛاو، خٲر، تُہۍ کِتھ کٔنۍ ترٛٲوِو یہِ؟ خٲر، سمجھو ساروی گۄڈٕ کٔرِو تَتھ مُتعلق سونٛچُن تہٕ کَتھ کَرٕنۍ بنٛد۔ تۄہہِ باپتھ گژھِ شروٗعاتَس منٛز تَتھ مُتعلق کَتھ کَرٕنۍ تہٕ سونٛچُن بنٛد کَرُن۔ سہل بِہِتھ أنٛدۍ پٔکۍ یا لوٗکَن یہِ وَنُن، فلٲنۍ کوٚر یہِ تہٕ ہُہ، تہٕ تُہۍ کٔرِو نہٕ شاید یقیٖن زِ تِمو کوٚر مےٚ سۭتۍ یہِ۔ زانان چھِو، بایبل چھُ وَنان، دُشمن تہِ دِیِو دُعا، بد دُعا مہ دِیِوس۔ تہٕ اگر دُعا تہٕ بد دُعاہُک مُطالعہٕ کٔرِو، مطلب چھُ جان وَنُن یا خراب وَنُن، اَوٕ کِنۍ چھُ میانہِ خیالہٕ یہِ ساروی کھۄتہٕ مُشکِل چیٖز یُس أسۍ کران چھُ۔ تِم چھِ یہِ زکھ واتناوُن، تِمن مُتعلق مہ کٔرِو کَتھ۔ یہِ چھُ اَسہِ وَنُن، وَنُن چھُ نہ۔ کیٛاہ زانٛہہ چھِو تُہۍ تِمو حالاتو منٛز گُزریمٕتۍ ییٚتہِ تُہۍ کٲنٛسہِ سۭتۍ کَتھ چھِو کران تہٕ وَنُن کٔرِو شروٗع زِ فلٲنۍ کوٗتاہ جان چھُ تہٕ کوٗتاہ عظیٖم چھُ، تہٕ ییٚمِس مُتعلق تُہۍ کَتھ چھِو کران، تہٕ ییٚمِس مُتعلق تُہۍ کَتھ چھِو کران، سُہ چھُ اِنسان، ییٚلہِ تُہۍ زکھ واتنوونو تہٕ تُہۍ چھِو أنٛدری أنٛدری سونٛچان، خٲر، مےٚ چھُ تۄہہِ وَنُن اَکھ زٕ چیٖز پٔزۍ پٲٹھۍ۔ بہٕ چھَس یِتھٮ۪ن حالاتن منٛز روٗزمٕژ، یہِ چھُ مُشکِل۔ تہٕ أنٛدری أنٛدری چھُ دُعا پٮ۪وان کَرُن، خۄدایا، میون ٲس کر بنٛد، مےٚ کر مدد۔ کیٛازِکہِ أسۍ اگر تِمن مُتعلق خراب وَنو، تیٚلہِ چھُ بایبل وَنان، یہِ چھُ تِمن بد دُعا دیُن ہیوٗ، تہٕ تُہۍ ہیٚکِو شروٗع کٔرِتھ۔ تہٕ اگر تُہنٛدِس منس منٛز معاف نہ کرنُک جذبات چھُ، تہٕ آز چھِو تُہۍ مےٚ بوزان تہٕ وَنان چھِو، پَے چھو، بہٕ چھُس پٔزۍ پٲٹھۍ أمِس نِش چھُٹکارٕ یژھان، پٔزۍ پٲٹھۍ۔ تُہۍ ہیٚکِو کم سے کم یہِ ؤنِتھ شروٗع کٔرِتھ، ٹھیٖک چھُ، وۄنۍ کرٕ نہٕ بہٕ۔ بہٕ کرٕ نہٕ تتھ مُتعلق کتھ وۄنۍ۔ بہٕ کرٕ نہٕ تتھ مُتعلق کتھ، یہِ تِمن مےٚ سۭتۍ کوٚر، تہٕ تِم کُنہِ نتہٕ کُنہِ ساتہٕ چھِو تُہۍ تتھ مقامس پٮ۪ٹھ واتان زِ تُہُنٛد ٲس تہٕ تُہُنٛد خیال آسہِ نہٕ اکھ أکِس سۭتۍ گٔنٛڈِتھ۔ لفظو برونٛہہ چھُ خیال یِوان، مگر کُنہِ نتہٕ کُنہِ ساتہٕ چھُ سٮ۪ٹھاہ سہل آسان لفظن پٮ۪ٹھ قوفوٗ کرُن تہٕ تمہِ پتہٕ تُہُنٛد خیال۔ پرٛٮ۪تھ لٹہِ ییٚلہِ دُشمنس تُہنٛدِس منس چھُ بیٚیہِ تہٕ بیٚیہِ تُہنٛدِس منس ٹھۄڈ ڈبٕکۍ پٲٹھۍ استعمال کران، فلن فلن کیٛاہ کوٚرنو تۄہہِ باپتھ؟ تہٕ کوٚرنو سُہ لوٗکو کینٛہہ، بلکہِ تتھ پٮ۪ٹھ چھِو تُہۍ أسۍ دیوانہٕ گژھان۔ یِتھ کٔنۍ چھِ اَکہِ طریٖقٕچ زٕ ٲس واجٮ۪ن تلوار، یا یہِ چھِ، ژےٚ کیٛاہ کوٚرُتھ مےٚ سۭتۍ، مےٚ چھُنہٕ سُہ پسنٛد، یا کانٛہہ چیٖز یُس بہٕ ژےٚ نِش یژھان چھُس۔ ژےٚ کوٚرُتھ نہٕ، تہٕ مےٚ چھُ تس پٮ۪ٹھ شرارت۔ پٔزۍ پٲٹھۍ، سُہ چھُنہٕ تُہُنٛد مسلہٕ حل کران، تہٕ پتہٕ چھُو پٔتمہِ لٹہِ تُہۍ شرارت یژھان کرُن۔ مےٚ سوٗنٛچ، پَے چھو کیٛاہ، زِ بہٕ چھَس بُڈٕ تہٕ مےٚ منٛز روٗد نہٕ وۄنۍ سُہ طاقت۔ بہٕ چھَس یی سونٛچان، مےٚ لَگہِ نہٕ وۄنۍ شرارت کرُن۔ زانان چھِو، شرارت سۭتۍ چھُ سٮ۪ٹھاہ طاقت ضایع گژھان۔ مطلب، تسٕنٛز کٲم چھِ پاگل کرُن۔ تہٕ ییٚتہِ تۄہہِ اَکہِ لَٹہِ شرارت چھُو کھسان، شرارت گژھُن چھُ مُشکِل، شانت گژھُن چھُ مُشکِل، مگر یہِ ہیٚکہِ سپدِتھ اگر تُہۍ سکوٗن سان روٗزِو شروٗع کرنہٕ باپتھ۔ اَوٕ کِنۍ چھَس نہٕ بہٕ یژھان زِ تُہۍ ہیٚچھِو یوٚت زِ تِمو چیٖزو سۭتۍ کِتھ کٔنۍ چھُ چھُٹکارٕ پرٛاوُن، یِم سٮ۪ٹھاہ وقتہٕ پٮ۪ٹھ چھِ پریشان کران، بلکہِ یہِ تہِ یژھان زِ تُہۍ بٔنِو فوراً معاف کرنُک عادت، سٮ۪ٹھاہ جانس پٮ۪ٹھ کٔرِو یقیٖن۔ بایبل چھُ اَسہِ یہِ ہیٚچھناوان، وَنان چھِنہ، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس سٮ۪ٹھاہ جانس پٮ۪ٹھ کٔرِو یقیٖن۔ یہِ کیٛازِ چھُ یوٗتاہ مۄلوُن، یُتھ سُہ سٮ۪ٹھٕے تحریٖک سپدان؟ ییٚلہِ کانٛہہ چھُ مےٚ زکھ واتناوان یا خراب مٲنِتھ یا کانٛہہ سیوٚد چیٖز، یِتھ کٔنۍ بہٕ چھَس أکِس سٹورس منٛز گژھان، کینٛہہ مٔلۍ ہٮ۪نہِ تہٕ کلرک چھِ کتھ کران آسان سیل فونس پٮ۪ٹھ، کٲنٛسہِ سۭتۍ بوائے فرینڈ چھُ باسان تہٕ بہٕ چھَس نہٕ پَے چھِ، بہٕ چھَس ییٚتہِ گرٛاہک، شاید کلرک یہِ کران چھُ، سُہ چھُنہٕ صحیح۔ تس پزِ گرٛاہک سُنٛد انتظار کرُن تہٕ پزِ نہٕ فونس پٮ۪ٹھ تس کتھ کرٕنۍ۔ مگر مُدٕ چھُ یہِ زِ بہٕ ہٮ۪کہٕ سٮ۪ٹھاہ جانس پٮ۪ٹھ یقین کٔرِتھ تہٕ ؤنِتھ یا تہِ ہیٚچھناوُن نہٕ تس کٲنٛسہِ، یا چھُ کانٛہہ منیجر ییٚمۍ پرواے کوٚر نہٕ تس ہیٚچھناونُک یا وننُک۔ پٔزۍ پٲٹھۍ تٔمۍ ہیٚچھنوو نہٕ تس ووٚننس تہِ نہٕ۔ تٔمۍ ہیٚچھنٲو سُہ جان پٲٹھۍ۔ مگر پَے چھو مےٚ کیٛاہ لوٚگ پَے؟ یوٚدوَے بہٕ سٮ۪ٹھاہ جانس پٮ۪ٹھ یقین چھَس کران، بہٕ چھَس پانس پٮ۪ٹھ احسان کران، اَوٕ کِنۍ نیوٗ مےٚ یہِ فٲصلہٕ زِ کانٛہہ کرِ نہٕ میانہِ باپتہٕ کینٛہہ، بہٕ کرٕ پنُن طرف۔ بہٕ ہٮ۪کہٕ نہٕ پانس أنٛدۍ پٔکۍ ژھۄٹہٕ ہٮ۪تھ پٔکِتھ۔ بہٕ کرٕ عظیٖم محسوٗس زِ یہِ کرِ میانہِ باپتھ بہتر کٲم سٮ۪ٹھاہ وقتس تام، اگر بہٕ سٮ۪ٹھاہ جانس پٮ۪ٹھ یقین کرٕ۔ وۄنۍ کرو تتھ کہانی پٮ۪ٹھ کتھ باتھ أکِس منٹس، یۄس بایبلس منٛز چھِ، یۄس سٮ۪ٹھاہ دلچسپ چھِ۔ یہِ کہانی چھِ فضوٗل خرٕچ کرن وٲلِس نیٚچوِ سٕنٛز۔ لوٗکا 15س منٛز چھِ اتھ أکِس فضوٗل کرنس وٲلِس نیٚچوِ سٕنٛز ناو سۭتۍ زانان۔ مگر میانہِ خیال چھِ یہِ کہانی نیٚچوِس بٔڑِس سٕنٛز تہِ، ییٖژاہ فضوٗل خرٕچ وٲلِس نیٚچوِ سٕنٛز چھِ۔ ییٚتہِ چھِ زٕ نیٚچوۍ، زٕ بٲے، دۄیو مسلو سۭتۍ بٔرِتھ۔ تِمن منٛز چھُ لۄکُٹ بوے ناجٲیز کامٮ۪ن منٛز روومُت آسان، یُس جوان اوس تہٕ پانس منٛز اوس مسلہٕ تہٕ مٲلۍ سٕنٛدِ جایدادس منٛز اوس حصہٕ یژھان۔ تہٕ أتی اوس بوٚڑ بوے، یُس زن زیادٕ سمجھدار اوس، تس اوس بیٚیہِ طریٖقُک مسلہٕ۔ تہٕ اوس دِل سُنٛد مسلہٕ اوس تتھ، تہٕ میون مانُن چھُ، خۄدایس باپتھ چھُ یِتھ کٔنۍ لوٗکن سۭتۍ نِپٹُن سہل آسان، یِم وُتلِتھ خٲہِش تھاون وٲلۍ تہٕ جذبٲتی چھِ آسان، پٔزۍ پٲٹھۍ، بنسبت زِ یِمن دِلُک سون مسلہٕ چھُ آسان۔ اَوٕ کِنۍ چھُ بایبل یہِ ونان، محنتی سۭتۍ تھٲیِو پنُن من محفوٗظ، کیازکہِ امہِ منٛز چھِ زندگی ہُنٛد مُدٕ نیران۔ پَے چھا، بایبل چھِ یرماہس منٛز ونان، تُہنٛدِ دِل تہٕ من کھۄتہٕ زیادٕ مکار چھُنہٕ کانٛہہ۔ پَے چھو کیازِ؟ کیازکہِ أسۍ چھِ ہمیشہِ بہانہٕ بناوان پننہِ أنٛدرِم زہریٖلہٕ ورتاو سۭتۍ۔ کانٛہہ بیٛاکھ گوٚژھ نہٕ یہِ کرُن، کانٛہہ گوٚژھ نہٕ یہِ کرُن، مگر اَسہِ نِش چھُ بہانہٕ آسان، یُس أسۍ کران چھِ۔ تہٕ اتھ مُتعلق پزِ اَسہِ ہُشیار روزُن۔ خٲر، لۄکٹہِ بٲے مۄنٛگ مٲلِس جایدادُک حصہٕ۔ مزٕدار کتھ چھِ یہِ، تسٕنٛدۍ مٲلۍ دیُت تس۔ یہِ چھُ گۄڈٕنیُک مرکز یتھ منٛز مےٚ شیٚچھ چھِ بوزنہٕ یِوان۔ لوٗکا 15س منٛز سُہ گوٚو۔ تٔمۍ کیٛازِ دیُت تس حصہٕ؟ تس اوس پَے سُہ وُڑاوِ سٲرٕے دولت۔ واریاہ لٹہِ چھُ مےٚ باسان، خۄدا چھُ اَسہِ تہِ دِوان یہِ أسۍ یژھان چھِ، یہِ ہاونہٕ باپتھ زِ یہِ چھُنہٕ تہِ أسۍ یژھان چھِ۔ حقیٖقتاً بنان چھُ تۄہہِ منٛز آسان کینٛہہ ناخۄش کُنہِ چیٖز سۭتۍ، ییٚمہِ باپتھ تۄہہِ دُعا ٲسوٕ کٔرمٕژ، دُعا ٲسوٕ کٔرمٕژ، دُعا، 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 دُعا ٲسوٕ کٔرمٕژ، خۄدایَس کوٚروٕ عرض، کوٗشِش پتہٕ کوٗشِش کٔروٕ کٲفی حدس تام تہِ پرٛاونٕچ، تہٕ ٲخٕر میلوٕ تۄہہِ۔ تہٕ وۄنۍ باسیو تۄہہِ یہِ اوس نہٕ تہِ، یہِ تُہۍ یژھان چھِو۔ خٲر، وُنہِ تہِ گوٚو نہٕ ژیر۔ فضوٗل خرٕچ کرن وٲلۍ سٕنٛدِس نیٚچوِ سٕنٛدۍ پٲٹھۍ تُہۍ ہیٚکِو پشتاو پتہٕ گرٕ واپس گٔژھِتھ۔ لۄکُٹ نیٚچو گوٚو دوٗر دیشس منٛز، پننہِ حسابہٕ زندگی زوٗن تہٕ تتھ منٛز وُڑٲوِن سٲرٕے جایداد۔ سُہ روٗز دۄہ تہٕ راتھ بدکار کران تہٕ تٔمۍ وُڑٲو سٲرٕے جایداد، شراب لوٚگ چیٚنہِ، تٔمۍ کوٚر تہِ سورُے یہِ پونٛسہٕ سۭتۍ ہٮ۪کان چھِ کٔرِتھ۔ پتہٕ گوٚو کینٛژن دۄہن منٛز کنگال تہٕ ٲخٕر سُہ گوٚو أکِس زمیٖندارس نِش، ییٚتٮ۪تھ سُہ چاروٲے اوس تھاوان۔ لوٚگ چاروایَن چارناونہِ، تِمن سۭتۍ اوس شۄنٛگان تہٕ یہِ تِم چاروٲے ٲسۍ کھٮ۪وان، تی اوس سُہ کھٮ۪وان۔ بہٕ چھَس ہمیشہِ وَنان، اگر خلافت کٔرِو تہٕ چاروایَن سۭتۍ گُزٲرِو اکھ راتھ۔ آمیٖن۔ کانٛہہ چھا سمجھان بہٕ کیٛاہ چھَس وَنان؟ کیٛاہ کٲنٛسہِ چھا چاروایَن سۭتۍ گُزٲرمٕژ راتھ؟ مطلب چھُ، یہِ چھُ بے حد خوفناک تہٕ کھوژوُن۔ بایبل چھُ برونٛٹھ کُن وَنان، سُہ آو پانَس منٛز، یہِ چھُ مےٚ ٹوٹھ سٮ۪ٹھاہ پٔزۍ پٲٹھۍ، پٔزۍ پٲٹھۍ۔ میٲنِس مٲلۍ سٕنٛدِس گرس منٛز کۭتیاہ مٔزوٗر چھِ ژوٚٹ میلان تہٕ بہٕ چھُس ییٚتٮ۪تھ فاقے۔ تٔمۍ ووٚن پانس، مےٚ چھِ وۄمید زِ تۄہہِ منٛز آسن کینٛہہ پانس منٛز یِتھ ونان، وُنۍ آسن ونان، پٔزۍ پٲٹھۍ۔ مےٚ چھِ وۄمید تُہۍ کٔرِو ونُن شروٗع۔ آ، بِلکُل، بہٕ کیٛاہ چھُس ونان، مےٚ کیٛاہ میوٗل؟ آ، ٲخٕر کرٛیچھر تہٕ ناراضگی سۭتۍ کیٛاہ میوٗل مےٚ؟ یِمن پٮ۪ٹھ تُہۍ پاگل چھِو، تِم چھِ جان وقت گُزاران۔ تِمن چھُنہٕ پرواہ تہِ، تُہۍ چھِو مایوٗس، پنُن دۄہ چھِو برباد کران تُہۍ۔ تہٕ تِمن چھُنہٕ ہنا تہِ پرواے زِ تُہۍ کیٛاہ چھِو کران۔ خٲر، پَے چھَو، اتھ منٛز چھُ وُنہِ سٮ۪ٹھاہ کینٛہہ۔ اکھ بوٚڑ بوے تہِ چھُ کینٛہہ وننہٕ باپتھ، ایٖماندٲری سان چھَسو بہٕ ونان۔ میٲنۍ ساروی بٔڑ فِکر چھَنہٕ یہِ زِ اَسہِ چھِنہٕ معاف کرنہٕ باپتھ تیار، مگر اَسہِ چھُنہٕ پَے زِ سُہ چھُ یہِ تَتٮ۪تھ۔ میانہِ خیال چھِ سارنٕے مجبوٗر کران پننہِ دِلٕکۍ دروازٕ مٕژراونہٕ باپتھ پٔزۍ پٲٹھۍ تہٕ وننہٕ باپتھ، خۄداے، اگر میٲنِس منس منٛز کٲنٛسہِ باپتھ کینٛہہ چھُ، تہٕ مےٚ ہاو، بہٕ چھُس وٕچھُن یژھان۔ کانٛہہ پرواے چھُنہٕ بہٕ کوٗتاہ انصٲفی چھُس، بہٕ چھُس وٕچھُن یژھان اگر تتہِ چھُ کینٛہہ۔ تہٕ پگاہ یِمہٕ أسۍ یہِ موضوعس پٮ۪ٹھ ہٮ۪تھ واپس۔ تہٕ یژھان چھَس پٔزۍ پٲٹھۍ تُہۍ ٲسِو ییٚتی ضروٗر۔ تہٕ اگر تُہۍ کٲنٛسہِ شرارتی مُتعلق زانان چھِو، بہٕ یژھٕ تُہۍ کٔرِو کال۔ بہٕ یوٚت تہِ واتہٕ، ہیٚچھناونہٕ گژھٕ، وعدٕ ہیٚچھناونہِ، ہٮ۪کہٕ ؤنِتھ زِ یِہوٚے چھُ مسلہٕ، زِ یہِ مسلہٕ چھُ پرٛٮ۪تھ چرچس منٛز، یہِ مسلہٕ چھُ پٔرِوارس منٛز، یہِ مسلہٕ چھُ پرٛٮ۪تھ پیشس منٛز، روزگار دِنہٕ والٮ۪ن جاین منٛز چھُ یہِ مسلہٕ چھُ۔ چاہے تُہۍ کانٛہہ تہِ زبان بوٗلِو، بہٕ چھَسو وَنان، پانَس پٮ۪ٹھ کٔرِو احسان، معاف کٔرِتھ ترٛٲیِو، مٔشرٲیِو، خۄدایَس پٮ۪ٹھ ترٛٲیِو، کیٛازِکہِ سُہ چھُ یُس چیٖز ہیٚکہِ ٹھیٖک کٔرِتھ۔ تُہۍ مگر کینٛہہ تہِ ٲسِو کران، تُہۍ ہیٚکِو نہٕ تَمِچ بھرپٲیی کٔرِتھ تہِ۔ تۄہہِ سپدِ تَمِچ بھرپٲیی، یہِ کٲنٛسہِ تۄہہِ سۭتۍ آسہِ کوٚرمُت۔ سورُے ترٛٲیِو خۄدایَس پٮ۪ٹھ، تُہۍ ہیٚکِو نہٕ کِہیٖنۍ کٔرِتھ پٔزۍ پٲٹھۍ۔ خۄداے دینو دۄیہِ خٲر۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔